یِم زَن سانہِ یِم خواتیٖن حضرات، یِم چھِ صرف وَنان یہِ سوٗٹ تہٕ بوٗٹ تہٕ بیٚیہِ شیٖٹ ویٖٹ، تِم چھِ پننہِ حسابہٕ کِتاب وٕچھان۔ اور حٲرانگی ہٕنٛز کَتھ چھِ کہِ تَتہِ چھِ ٹِکٹ آسان، تَمہِ پَتہٕ چھِ تیٖژاہ لٲن آسان تَتھ، تَتہِ چھُ میٖل واد آسان پَکُن، سُہ تہِ یہِ حظ یہِ چھِ تِم برداشت کران لُکھ، تہٕ حٲران چھُ گژھان اِنسان۔ السلام علیکم، وۄمید چھِ کران تُہۍ سٲری ٲسِو ٹھیٖک، اللہ تعالیٰ تھٲینو سلامت۔ أنٛدۍ پٔکۍ چھِو تُہۍ یِم بُکٕس وٕچھان، تہٕ اکھ کامن کمنٹ چھُ اَسہِ آسان یِہوٚے زِ کِتاب کۄس حظ چھِو تُہۍ پران؟ سِنس یُس تہِ أسۍ ویٖڈیو تۄہہِ برونٛہہ کنہِ چھِ أسۍ اَنان، تَتھ ویٖڈیوَس منٛز چھِ أسۍ لیکھان باضٲبطہٕ زِ اَمہِ ویٖڈیو باپتھ کۄس ہِش کِتاب پٔر اَسہِ۔ سِنس کٔشیٖرِ منٛز چھِ واریاہ بُک شاپس تِم یا پبلِکیشن ہاوسِز یِم کٔشیٖرِ ہِنٛدِس ہیرِٹیجَس سُہ، تَتھ واتان چھِ، تَتھ مُتعلِق بُکٕس چھاپان چھِ تہٕ تَمہِ پَتہٕ چھِ تِم تھاوان دٔستیاب تاکہِ سٹوٗڈنٛٹس زانن۔ تہٕ یِتھسٕے ہِوِس أکِس بُک شاپس پٮ۪ٹھ چھُس بہٕ آز آمُت تہٕ أسۍ ہاوو تۄہہِ باقٕے بُک شاپ تہِ اِنشاءاللہ رَژھِ رَژھِ۔ فی الحال کَرو بسم اللہ میزان پبلِکیشنہٕ کہِ ییٚمہِ خوٗبصوٗرت بُک شاپ پٮ۪ٹھٕ۔ تہٕ اَسہِ سۭتۍ چھِ شبیٖر صٲب۔ السلام علیکم۔ السلام علیکم ورحمۃ اللہ۔ گۄڈٕنیتھٕے، ییٚمہِ ساتہٕ أسۍ پران ٲسۍ، اَسہِ اوس یِوان وننہٕ، اخبار بینی کے فوائد، کتاب بینی کے فوائد۔ وۄنۍ چھُنہٕ یہِ مَزوُن کُنہِ درٛٲنٛٹھۍ گژھان اَسہِ کینٛہہ۔ تُہۍ ؤنۍتو، کِتابَن سۭتۍ تُہُنٛد یہِ رِشتہٕ، یہِ کوتاہ پرٛون چھُ تہٕ یہِ کوتاہ خوٗبصوٗرت چھُ تۄہہِ باسان؟ بہٕ حظ وَنہٕ تۄہہِ، بہٕ اوسُس لۄکچارَس منٛز ییٚلہِ أسۍ یہِ ہسا یہِ کُن گژھان ٲسۍ، تہٕ أسۍ ٲسۍ یِتھ پٲٹھۍ، اکثر وَنو بہٕ، عیٖد گاہ ٲسۍ أسۍ نٮ۪مازِ پَران، تہٕ تَتہِ اوس آسان کِتابَن ہُنٛد سٹال۔ تہٕ أسۍ ٲسۍ ہمیشہِ یِم عیٖدیان پونٛسہٕ ٲسۍ آسان، تہٕ کِتاب اَکھ زٕ اوسُس بہٕ اَنان ہمیشہِ۔ اہن حظ۔ تہٕ مےٚ اوس بَڑٕ لگاو کِتابَن سۭتۍ، تہٕ أسۍ ٲسۍ باقٕے پرٛوفیشن، بہٕ اوسُس بُنیٲدی کشمیٖر آرٹَس سۭتۍ کران، تہٕ مےٚ اوس یہِ شوق کِتابَن ہُنٛد۔ تہٕ سٹارٹ کوٚر مےٚ یہِ حظ یہِ 1995 منٛز، یہِ حظ یہِ سٹیشنری پٮ۪ٹھ، تہٕ پَتہٕ گوٚو مےٚ شوق یہِ کِتاب تہٕ یہِ حظ یہِ کِتابَن سۭتۍ۔ تہٕ بہٕ چھُس سَمجھان کہِ کِتاب چھِ اَسہِ، یہِ چھُنہٕ مِثال کانٛہہ کٕنہِ بوٗٹھ، کانٛہہ کٕنہِ کَپُر، کانٛہہ کٕنہِ بیٚیہِ کانٛہہ چیٖز، تہٕ مگر کِتاب چھِ بہرحال اَکھ یہِ حظ یہِ مُقدس پیشہٕ، تہٕ کِتابہِ سۭتۍ لگاو آسان۔ مےٚ چھُ تۄہہِ یِوان نفرَن سۭتۍ چھِ یوٚتَن یِوان، مےٚ چھِ واریاہ نفر کینٛہہ وَنان، ہے، یہِ دُکانَس گوٚژھ بۄنہٕ کَنہِ آسُن۔ ہاں، ہاں۔ بہٕ چھُس دَپان، ہتا بۄنہٕ کَنہِ کُس یی؟ تَتہِ چھِ دۄہَس رۄپیَس 2 لَچھ سُہ وَٹان، تہٕ تٔمِس کَتہِ آسہِ تیٖژاہ فُرصت؟ یوٚتَن حظ چھِ بدلٕے عاشق یِوان۔ تِم چھِ بَڑٕ کَم، تہٕ مگر مجھے خوشی ہو رہی ہے جب وہ لوگ ہمارے پاس آتے ہیں، کِتاب وٕچھان چھِ۔ اگر نہٕ کٲنٛسہِ کِتاب پونٛسہٕ چھِ آسان، سُہ چھُ وٕچھان، اور مجھے اتنی تسلی ہوتی ہے کہ بہٕ چھُس دَپان، ہے، مےٚ زیوٗن واریاہ، کیٛازِ أمۍ وٕچھ آز کِتاب، یہِ اوس بَڑٕ بُک لَوَر۔ تو پیسہ اس میں، پیسہ بہت کم ہے، لیکن یہ مقدس پیشہ ہے۔ بٔڑۍ بٔڑۍ نفر چھِ یوٚتَن یِوان وٕچھنہِ، تو کِتابَن ہُنٛد چھُ، بیٚیہِ چھُ تۄہہِ یِمَن نفرَن ساتہٕ، یِم زَن سٲنۍ مُصنِف حضرات چھِ، آتھر چھِ، تِمَن سۭتۍ چھُ وۄتھُن بِہُن، تہٕ کِتابوں کے ساتھ بہت لگاو ہے، تو اسی سلسلے میں۔ تہٕ اَتھ سفرَس منٛز کیٛاہ باسیو تۄہہِ دِلچسپ کَتھ؟ یوٗتاہ چھُو تُہۍ آمٕتۍ پھیٖرِتھ کہِ ریٖسٮ۪نٛٹلی ٲسِو تُہۍ اوٚتام کَتھ کَران، یہِ نیشنَل بُک فِیَر، توٚت گٔیو تُہۍ، تۄہہِ کیٛاہ لوٚبوٕ تَتہِ؟ بہٕ چھُس تی وَنان کہِ سٲنِس معاشرَس کیٛاہ گوٚو؟ وٕچھ حظ، یہِ چھُ گہوارٕ اوسمُت، أسۍ زَن ییٚمہِ ساتہٕ پنٛنِس تٲریٖخَس پٮ۪ٹھ نظر ترٛاوو، اَسہِ چھِ ہِندُستان کہِ باقیَن سٹیٹَن ہِنٛدِ کھۄتہٕ واریاہ شاندار ماضی تٲریٖخ چھِ اَسہِ بُدھزمہٕ پٮ۪ٹھٕ تہٕ أزیُک تامَتھ۔ تہٕ أسۍ چھِ علمُک گہوارٕ۔ تہٕ پَتہٕ حضرت امیر کبیر رحمتہ اللہ علیہ آے یور، تہٕ تِمو تہِ پھٲلٲو ییٚتہِ علم، تہٕ ییٚتہِ پٮ۪ٹھ اوس باقیَن جایَن علم گژھان۔ تہٕ اَسہِ یُس زَن وٕنکیٚنُک یہِ سوسایٹی چھِ، یہِ چھَنہٕ پَران، تہٕ یہِ چھُ اَسہِ افسوسٕے۔ اَتھ منٛز چھِ یِوان تۄہی کینٛہہ نفر یِوان، یِم زَن خۄش چھِ مےٚ کَران، پَتہٕ بہٕ دَپان، نہ، یہِ چھُ اَسہِ یہِ حظ یہِ، اَسہِ چھِنہٕ تیٖتیٛاہ مایوٗس کُن حالات کینٛہہ۔ کینٛہہ نفر چھِ، بے شک چھِ کَمٕے، تہٕ مگر چھِ کینٛہہ بُک لَوَر یِم زَن یہِ علم برونٛٹھ پَکناوان چھِ، یِم زَن پَران چھِ۔ نیشنل بُک فیئرس منٛز کم نفر وٕچھوُکھ تۄہہِ یِمو تُہُنٛد دھیان پانس کُن نیوٗ؟ نیشنل بُک فیئرس منٛز چھِ، مثال، تَتہِ چھِ اکھ فیملی یِوان، تِمن چھِ آسان، لۄکُٹ بچہٕ یُس چھُ آسان، سُہ چھُ پننہِ قٕسمٕچ کِتاب تَتہِ چوٗز کران، مول چھُ آسان، سُہ چھُ پنٕنۍ کِتاب کران چوٗز۔ یِم زَن سانہِ یِم خواتیٖن حضرات، یِم چھِ صرف وَنان یہِ سوٗٹ تہٕ بوٗٹ تہٕ بیٚیہِ شیٖٹ ویٖٹ، تِم چھِ پننہِ حسابہٕ کِتاب وٕچھان۔ اور حٲرانگی ہٕنٛز کَتھ چھِ کہِ تَتہِ چھِ ٹِکٹ آسان، تَمہِ پَتہٕ چھِ تیٖژاہ لٲن آسان تَتھ، تَتہِ چھُ میٖل واد آسان پَکُن، سُہ تہِ یہِ حظ یہِ چھِ تِم برداشت کران لُکھ، تہٕ حٲران چھُ گژھان اِنسان کہِ کۭتیٛاہ بُک لَوَر چھِ تَتہِ۔ مٲنِو تُہۍ، تَتہِ چھِ ویٖل چیرَن پٮ۪ٹھ یِوان یہِ نفر کِتاب وٕچھنہِ، یِم نہٕ پانہٕ پٔکِتھ تہِ ہٮ۪کان۔ بیٛاکھ نفر چھُ آسان پَکناوان، سُہ چھُ کِتاب وٕچھان۔ بہٕ وَنو تۄہہِ حٲرانگی ہٕنٛز کَتھ چھِ، مےٚ چھُ پنٛنِس، میٛٲنِس سٹالَس پٮ۪ٹھ آو آما نفر۔ سُہ چھُ بیٚیِس وَنان، "یہ کیا کتاب ہے؟" اچھا۔ دوٚپنَس، "یہ ہے۔" دوٚپنَس، "رکھو، یُس تٔمِس پسنٛد یی۔" بہٕ گوٚوُس حٲران ہے کہِ اوٚن نفر چھُ یِوان۔ تہٕ یہِ ہسا چھِ کِتابَن، بہت، میں کہتا ہوں کہِ سُہ چھُ کِتابَن ہُنٛد حج آسان۔ تَتہِ چھُ تیُتھ اِنسان۔ تہٕ ییٚمہِ ساتہٕ أسۍ چھِ دِوان یہِ نظر، تھوڑی سی مایوسی ہو رہی ہے۔ مایوسی چھےٚ گژھان۔ تہٕ وۄنۍ یِم کٔشیٖرِ ہٕنٛزِ توٲریٖخ پٮ۪ٹھ آسان یژھان نظر تھاوٕنۍ، نظر دِنۍ، وٕچھُن، پَرُن، تِمن خٲطرٕ کیٛاہ، تِم اگر یور یِن، تِمن میلنا تِم کِتابہٕ؟ کٲشُر چھُ اَسہِ مادری زبان، یہِ چھَنہٕ پرنٕچ تہِ ضروٗرت اَسہِ کینٛہہ، یہِ چھِ اَسہِ پانَے واتان۔ تہٕ پٔتمٮ۪ن 3 ؤرین منٛز چھِ اَسہِ تقریٖباً کانٛہہ پرٛامِننٹ آتھر چھُنہٕ ییٚمۍ سٕنٛز کِتاب نہٕ اَسہِ چھاپہِ۔ تِمن منٛز ٲسِن محمد یوسف ٹینگ ٲسِن، حمدی کشمیٖری ٲسِن، مشرف سلطان پوری صٲب ٲسِن۔ گۄڈٕ چھاپہِ منٛز تہٕ تَمہِ پتہٕ دٔستیاب۔ چھاپہِ تہٕ تَمہِ پتہٕ چھِ یِم کران۔ أسۍ چھِ کران کوٗشِش کہِ یُس زَن سون پرٛون سرمایہِ چھُ، آز تہِ اوس مےٚ جناب نوٗر شاہ کران فون، کینٛہہ ہے پٔنڈِت یِم زَن پرٛٲنۍ اَسہِ ٲسۍ، تِمو چھِ لیٚچھمَژٕ کینٛہہ کِتابہٕ، تِم چھِ مےٚ نِش تہٕ تِم چھاپ سا ژٕ۔ أسۍ چھِ کران کوٗشِش، تقریٖباً آسَن مےٚ پٔتمٮ۪ن 3 ؤرین منٛز 250 کِتابہٕ چھاپمَژٕ، یِم زَن صرف کشمیٖری لینٛگویج منٛز آسَن۔ تہٕ یہِ حظ، تِم چھِ أسۍ کالجن تہٕ یونیورسٹین سپلاے کران۔ شبیر صٲب، تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ۔ تہٕ بُک لَوَر واتہِ یوٚت میٖزان پبلِکیشنز، یُس فایر اینڈ ایمرجنسی یُک یُس دفتر چھُ، تَتھ اپوزِٹَس منٛز مدِ مُقابلہٕ چھُ یہِ میٖزان پبلِکیشنُک یہِ آفِس، بُک شاپ، بَڑٕ خوٗبصوٗرت، الگ الگ یہِ پرٛٮ۪تھ کانٛہہ سیکشن بَنٲیِتھ۔ اَسہِ چھِ وۄمید زِ تۄہہِ آسہِ یہِ ویٖڈیو ٹارِ کھوٚتمُت، تِکیٛازِ آز چھُ کِتابَن ہُنٛد عالمی دۄہ، تہٕ اَتھ سِلسِلَس منٛز وٕچھِو تُہۍ یہِ ویٖڈیو، یہِ واتنٲیزیو باقیَن تام، اَتھ پٮ۪ٹھ لایِک، کمٮ۪نٛٹ تہٕ شِیر کٔرِتھ۔ أزکِس ویٖڈیوَس منٛز گوٚو بَس یُتُے، بِہِو اللہ تعالیٰ ہَس حوالہٕ۔